أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. باس فايز ما ديبتي سربن لاي سر ريبيو حلقة يوندندو سا باس كرا بي ام جي اس ابيل كيا بي ام جي اس ابيل بدو تا سب بدو تا كي بيس كرا دي سب ابيل بس كرا من ابيل ت يندا ب يور خود موقس يات يندا تيل يا بي كوم چا روڈس كيا بچلا كوم يل ب يور خود اس يات سب وش مي روڈ اوس فٹ مگر يس يا از ي روڈ چ يا سا گو ڈیمیج بي يما كي ترم زي بیلنس یِمَے کیٛاہ ترٛٲومٕژ یہِ بِل کیٛاہ یہِ ہَسا چھِ ڈیمیج وٕنۍکٮ۪س یہِ روڈ. تُہۍ وٕچھو یہِ روڈ کیٛاہ کِتھ پٲٹھۍ کیٛاہ چھُ گوٚمُت. یہِ ہَسا چھِ خراب گٔمٕژ یَتھ روڈَس. یَتھ کیٛاہ ترٛٲومٕژ یہِ بِل کیٛاہ یِژ کَر ڈی صٲبَس اپیٖل یِمَن ؤنِو بیٚیہِ بُلٲیِتھ. ؤنِو سا یہِ ٹھیکَر ؤنِو بُلٲیِتھ. وَنسا ژےٚ چھےٚ بِل کٔڑمٕژ کِہیٖنۍ. اَگر نَے بِل ٲس کٔڑمٕژ کِہیٖنۍ أمِس ترٛٲوزِ نہٕ مہربٲنی ترٛٲوزِ نہٕ أمِس بِل کِہیٖنۍ. پی ایم جی یَس تہِ کَران اپیٖل یِمَن تَمامَن آفِسَرَن بٕلاکَس تہِ چھِ کَران پی ایم جی یَس اے ڈبل ایس سی پی ایم جی کِس جے یَس کَران اپیٖل آر این بی کِس جے یَس کَران اپیٖل تَمامَس کَران اپیٖل بیٚیہِ ڈی سی بارہمولاہَس منٛز کَران اپیٖل بیٚیہِ چھِ کَران ییٚمِس پنٛنہِ میڈمہِ ییٚمِس یُس اَسہِ کَنڈِڈیٹ چھِ ییٚمِچ میڈم ڈی ڈی سی کَنڈِڈیٹ أمِس کَران اپیٖل بہٕ دَپان ژےٚ چھِ أمِس بِل ترٛٲومٕژ کیٛاہ ژےٚ چھِ أمِس بِل ترٛٲومٕژ. اگر أمِس بِل چھِ ترٛٲومٕژ أمۍ یہِ روڈ وٕچھ وار یَتھ کیٛاہ روڈَس کیٛاہ خرٲبی چھِ گٔمٕژ کیٛاہ یَتھ روڈَس کیٛاہ آسہِ گٔمٕژ خرٲبی. یہِ روڈ کیٛازِ چھِنہٕ آمُت سیوٚد بَناونہٕ تَمہِ ساتہٕ. یَتھ کیٛازِ چھِ پرٛابلِم گٔمٕژ یَتھ روڈَس کیٛاہ یَتھ روڈَس کیٛازِ یہِ پرٛابلِم گٔمٕژ. تُہۍ وٕچھِو یہِ روڈ یہِ ہَسا چھِ گوٚمُت یَلہٕ روڈ. یہِ ہَسا چھِ واریاہ خراب گٔمٕژ کیٛاہ یہِ روڈ ہَسا چھِ واریاہ خراب گوٚمُت. یہِ ہَسا چھُنہٕ ٹھیٖک آمُت بَناونہٕ یَتھ کِہیٖنۍ. مےٚ ہَسا چھِ تَمہِ دۄہ تہِ ووٚنمُت یَتھ کیٛاہ مےٚ ہَسا چھِ تَمہِ دۄہ تہِ ووٚنمُت میٛٲنِس یہِ روڈ یہِ تیٖل ہَسا چھُنہٕ آمُت ٹھیٖک ترٛاونہٕ کینٛہہ. یہِ ہَسا چھِ واریاہ خراب کیٛاہ یہِ روڈ ہَسا چھِ واریاہ خراب. یہِ ہَسا چھِ ٹھیٖک آمُت کینٛہہ. یہِ ہَسا گژھِ مےٚ آیِندہ یُن یہِ ٹھیٖک کَرنہٕ. یہِ ہَسا گژھِ نہٕ کانٛہہ بِلٕے گژھٕنۍ پار کیٛاہ یَتھ گژھِ نہٕ کانٛہہ بِلٕے گژھٕنۍ پار. اگر یَتھ بِل گٔے پار یہِ ہَسا گژھِ واریاہ پرٛابلِم. میڈمہِ تہِ کَران اپیٖل ژےٚ چھےٚ أمِس بِل ترٛٲومٕژ ڈی ڈی سی کَنڈِڈیٹ یُس اَسہِ رفیع بار ڈی ڈی سی کَنڈِڈیٹ پرمیٖتَس ژٕ چھُس کَران اپیٖل بہٕ دَپان أمِس ژےٚ چھےٚ أمِس بِل ترٛٲومٕژ کیٛاہ أمِس چھےٚ بِل ترٛٲومٕژ. ژٕ کیٛازِ اگر نہٕ ترٛٲومٕژ چھُس کِہیٖنۍ أمِس نہٕ ترٛٲوزِ نہٕ بِل کِہیٖنۍ. یہِ روڈ ہَسا چھِ واریاہ ڈیمیج گوٚمُت. ژٕ تہِ یور پانہٕ ژٕ تہِ وٕچھ یہِ روڈ کیٛاہ چھِ یَتھ گٔمٕژ. یہِ ہَسا چھِ واریاہ یہِ روڈ گوٚمُت خراب کیٛاہ یہِ روڈ ہَسا چھِ واریاہ خراب گوٚمُت. یہِ ہَسا چھِ کرٛیک گوٚمُت یَتھ منٛز کیٛاہ یہِ ہَسا چھِ کرٛیک گوٚمُت. مگر یِمَن ہَسا چھِنہٕ تیٖل ترٛوومُت صحیح کینٛہہ. یِمَن ہَسا چھِ واریاہ کَم ترٛوومُت یَتھ تیٖل. یِمَن ہَسا چھُنہٕ یہِ پٮ۪ٹھٕے پیوٚمُت یہِ تیٖل یَتھ. بیٚیہِ اَسہِ یُس لِکہٕ روڈ چھِ یِم گامو مٔنٛزۍ یِمَن ہَسا چھِنہٕ آمٕژ کٲم لاگنہٕ کِہیٖنۍ کیٛاہ. یِمَن تہِ ہَسا چھِ کٲم آمٕژ لاگنہٕ کِہیٖنۍ. اَسہِ حظ چھِ آر این بی یِم پونٛسہٕ کھٮ۪وان کیٛاہ. اَسہِ حظ چھِ آر این بی کھٮ۪وان یِم آر این بی ہَسا چھِ اَسہِ حظ چھِ آر این بی یَس تہِ ترٛٲومٕتۍ بیلَنس. تِم ہَسا وَنۍ اَسہِ روٗزِو یَتھ روٗڈ. تِم ہَسا کَتھ چیٖزٕے ترٛوومُت. تِمو ہَسا سٲری پونٛسہٕ کھٮ۪مٕتۍ. بیٚیہِ اَسہِ یُس پی ڈی ڈی ڈِپاٹمٮ۪نٛٹ چھِ اَسہِ وۄترگامہ ایٚگزَن پرویز جے ای پرویز یُس اَسہِ اَسہِ حظ چھِ پولَس ترٛٲومٕتۍ بیلَنس کیٛاہ. پولَس سۭتۍ ترٛٲومٕتۍ بیلَنس. یِمو ہَسا چھِ کٔرمٕژ کٲم. یِمو ہَسا سوٗز نہٕ یور پول کِہیٖنۍ کیٛاہ. یِمو ہَسا سوٗز نہٕ کانٛہہ پولٕے یور. یِمو ہَسا چھِ خٲلی بِل سوزان یور. پول نہٕ سوزان یِم کِہیٖنۍ. یُس کَران ڈی سی بارہمولاہَس اپیٖل یِم وٲلۍ دۄہ مہربٲنی اے ڈی سی بارہمولاہَس تہِ کَران اپیٖل مہربٲنی کٔرِتھ یِم وٲلۍ دۄہ اور بُلٲیِتھ. یِم ؤنۍ تہِ باسیٚو تۄہہِ کیٛازِ چھُنہٕ اَتھ لٲسَر پول ترٛٲومٕتۍ کیٛاہ. ییٚتہِ حظ چھِ وٕنکٮ۪س پَکان یِم ویٖرو پٮ۪ٹھ پَکان تار کیٛاہ. ویٖرو پٮ۪ٹھ پَکان تار یہِ ہَسا چھِ گژھان واریاہ پرٛابلِم ییٚتہِ. ییٚتہِ حظ چھِ ماجہِ شریٖفَس تار لٲگِتھ سُہ حظ آیہِ فرٛسَس پٮ۪ٹھ کھٲلِتھ کیٛاہ. فرٛسَس پٮ۪ٹھ سُہ ہَسا گژھِ ہا واریاہ مُشکِل تَتھ. اگر فرٛس آز ژَٹنَس سُہ ہَسا گژھِ واریاہ پرٛابلِم. مہربٲنی کٔرِتھ ژٕ کَران یِمَن اپیٖل اَسہِ سۭتۍ یِم چیٖز ویٖز یِم دِتۍ اَسہِ فِٹ کٔرِتھ یِم روڈ ووڈ. بیٚیہِ سوٗزۍتو پول مہربٲنی کٔرِتھ لاسٹَس. باقٕے وَسلام.